آز پرو أسۍ کٲشِر نظم. نظمہِ چھُ ناو بِشتہِ بِشتہِ بیٛاریو. مگر نظم شروٗع کرنہٕ برٛونٛہہ میلو أسۍ سانٮ۪ن لۄکچٮ۪ن کورٮ۪ن سۭتۍ. تہٕ گۄڈنِچ یۄس کوٗر چھِ أمِس چھُ ناو رومانہ. رومانہ کَتہِ چھُو روزان؟ گُلشن آباد. تہٕ ماتامال کَتہِ چھُو؟ بمبے. اوکے گوٚو ماتامال چھُو تۄہہِ بمبے ہُنٛد. اوکے کٲشُر چھا تران سمجھ؟ ژےٚ سمجھ چھُ تران؟ بوٗلِتھ ہیٚکوا کینٛہہ کٲشِر پٲٹھۍ؟ زورٕ پہم ؤنۍ تو. سیُن کیٛاہ چھُ؟ سیُن کیٛاہ چھُ؟ بیٚیہِ ترٛیش چکھا؟ بیٚیہِ وَل پک مےٚ سۭتۍ کھا. شاباش. اسہِ نِش چھِ بیاکھ اکھ کورِ ہن. تۄہہِ کیٛاہ چھُو ناو بیٹا؟ ناو عروٗج. شاباش. کشمیٖری سمجھ آتا ہے؟ تھوڑی تھوڑی. اچھا تین وٲڈس آتے ہیں کشمیٖری، ذرا مجھے بتاؤ زور سے لیکن. بت. اچھا بت. پک. بے. اوکے اوکے اوکے. سو ایک اور بچی ہمارے پاس، کیا نام ہے؟ ایمن. اوکے ایمن، کشمیری آتا ہے سمجھ؟ تھوڑی تھوڑی. تو کچھ کشمیری میں کچھ ورڈس بتا سکتے ہو؟ بولو زور سے بولو. اصل. اچھا ترٛیش چھِ مےٚ خۄش گژھان. کُنہِ ساتہٕ چھَس بہٕ بَتہٕ تہِ رَنان. شاباش، ویری گُڈ. اب کو تو بہت اچھی کشمیری آتی ہے. تو آج کا جو ہمارا ٹاپک ہے، آج کا جو ہمارا جو یہ ہے وہ ہے نظم، ٹھیک ہے نا؟ اور ہم کشمیری نظم پڑھنے والے ہیں، ٹھیک ہے؟ اور نظم جیسے کہ میں نے پہلے ہی بولا وہ ہے بِشت بِشت بیارو. سنا ہے کبھی بِشت بِشت بیارو؟ سنا تو ہے لیکن کبھی پڑھا نہیں. اچھا سنا ہے لیکن پڑھا نہیں ہے. اوکے آج ہم وہی پڑھیں گے بھی اور گائیں گے بھی، ٹھیک ہے؟ ہاں چلو پھر ہم نظم شروع کرتے ہیں، ٹھیک ہے؟ بِشت بِشت بیارو. بِشت بِشت بیارو خط کھوون، بِشت بِشت بیارو خط کھوون. تور کیا وولود ببرے پن، تور کیا وولود ببرے پن. سُکمن چھو کوت کوت رن، سُکمن چھو کوت کوت رن. کوتر بیٹھی مارکن، کوتر بیٹھی مارکن، کوتر بیٹھی مارکن. زون چھے گندان تارکن، زون چھے گندان تارکن. بِشت بِشت بیارو خط کھوون، بِشت بِشت بیارو خط کھوون. اور کنے آئے مہاراج ہن، اور کنے آئے مہاراج ہن. تم چے دتیو پونس ہن، تم چے دتیو پونس ہن. تت چے انتھو ناٹی ہن، تت چے انتھو ناٹی ہن. شُرین بر ڈبری ہن، شُرین شُرین بر ڈبری ہن. نوشہِ پوشنہٕ أڈجہِ ہن، نوشہِ پوشنہٕ أڈجہِ ہن، نوشہِ پوشنہٕ أڈجہِ ہن. نوش کھٔژ کٲج وان، نوش کھٔژ کٲج وان. کٲج ووٚنَس یہِ چھُنہٕ جان، کٲج ووٚنَس. اَلہٕ ویوٚٹھ کَلہٕ ویوٚٹھ عبداللہ خان، اَلہٕ ویوٚٹھ کَلہٕ ویوٚٹھ عبداللہ خان. پونسس پُلہٕ ہور چھُس نہٕ میلان، پونسس پُلہٕ ہور چھُس نہٕ میلان. گریٖس بایہِ دوران کِجہِ کوشن، گریٖس بایہِ دوران کِجہِ کوشن. کِجہِ کوش شُبہن بٹہٕ نیٚچہِ وین، کِجہِ کوش شُبہن بٹہٕ نیٚچہِ وین. اَتھن ٹیٖس کھۄرن ٹیٖس، اَتھن ٹیٖس کھۄرن ٹیٖس. میٛانہِ بلاے نو ٹیٖس، میٛانہِ بلاے نو ٹیٖس. بِشت
بشت بشت بیاریو بشت بشت بیاریو بشت بشت بیاریو بشت بشت بیاریو بشت بشت بیاریو